یِتھَے پٲٹھۍ چھُ زکوٰۃ، زکوٰۃ کٮ۪ن مصارفن منٛز یِوان۔ چونکہ سُہ چیٖز چھُنہٕ اَسہِ آز وٕنکٮ۪ن کِہیٖنۍ۔ ییٚمۍ اسلام اوٚن، مگر غلام چھُ، غلامن ہُنٛد دور اوس تیٚلہِ، اوس نہٕ آز ما چھُ غلامن ہُنٛد دور۔ غلام آزاد کرنہٕ خٲطرٕ ہٮ۪کو یہِ زکوٰۃُک رقم أسۍ خرچ کٔرِتھ۔ یُس غلام آسہِ آمُت، یُس غلام آسہِ بنومُت کٲنٛسہِ، ییٚمہِ ساتہٕ سُہ غلامن ہُنٛد دور اوس۔ چونکہ آز چھُنہٕ اَسہِ سُہ غلامن ہُنٛد دور کینٛہہ، لہذا چھُ یہِ مسائل، یہِ چھُ لیکھِتھ قرآنس اندر چھُ یہِ باضٲبطہٕ أمِس، أہٕنٛز گردن تہِ ہٮ۪کو أسۍ آزاد، مگر چونکہ وٕنکٮ۪ن چھُنہٕ غلامن ہُنٛد دور۔ تو اتھ یِمن مصارفن منٛز چھُنہٕ کُنہِ جایہِ یہِ آمتُے۔ تُلِو سا، یہِ لٲگِو سا کٔدلس، یہِ لٲگِو سا کُنہِ جایہِ بنڈس، یہِ لٲگِو سا کُنہِ، مطلب، مسافر خانس، نہیں۔ بلکہ تِمن چیٖزن ہٮ۪کو صرف نفلی صدقہٕ لٲگِتھ۔ اگر نفلی صدقہٕ آسہِ، نفلی زکوٰۃ آسہِ، مثلاً کانٛہہ نفر ووت کُن، دوٚپُن، یَتھ چھُ میانہِ طرفہٕ صدقہٕ۔ مثلاً، کٲنٛسہِ گُزریو مول، کٲنٛسہِ گُزرے موج، کٲنٛسہِ گُزریو اولاد، کٲنٛسہِ گُزریو کانٛہہ، اَمہِ پتہٕ چھُ یہِ صدقہٕ تُلان۔ یُس بہٕ ییٚمہِ سٕنٛدِ نٲوۍ صدقہٕ دِوان، یہِ چھَنہٕ زکوٰۃ فرض، یہِ ہٮ۪کو أسۍ کُنہِ رفاہِ عامس پٮ۪ٹھ خرچہٕ، یا کُنہِ ساتہٕ دیُت کٲنٛسہِ نفلی طور پننہِ خوشی، وۄنۍ چھُنہٕ مرنُے یوت کینٛہہ، کانٛہہ آسہِ گُزریومُت تہٕ اَمہِ پتہٕ دی۔ کینٛہہ چھِ وۄلہٕ ؤلۍ تِتھۍ تہِ آسان، تِم چھِ دَپان، مےٚ چھُ اللہ تعالیٰ ہن یٲری کٔرمٕژ، مےٚ چھُ اللہ تعالیٰ ہن یہِ دولت سوٗزمٕژ، بہٕ ہسا تُلہٕ منٛزٕ رۄپیہِ لَچھ یا منٛزٕ رۄپیَس 10,000، رۄپیَس 4,000 تُلہٕ، یِم دِمہٕ بہٕ بیت المالس۔ اور بیت المال والٮ۪ن چھُ حساب تھاوُن الگ، یہِ پونٛسہٕ لگہِ رفاہِ عامس تہِ، تہٕ ہُہ پونٛسہٕ لگہِ نہٕ رفاہِ عامس۔ روٗدا وۄنۍ یاد؟ چونکہ تُہنٛز ٲس گُزٲرِش اوٚتامَتھ کہِ نہ، اَسہِ وَن حظ، أسۍ کرہاو زکوٰۃ ادا، مگر اَسہِ چھَنہٕ پَتہٕے کہِ زکوٰۃ کۭژاہ چھِ ادا کَرٕنۍ تہٕ کِتھ پٲٹھۍ چھِ ادا کَرٕنۍ۔ اور یُس وۄنۍ سۄنَس کِتھ پٲٹھۍ چھِ زکوٰۃ بَرٕنۍ؟ 2.5%۔ 7.5 تولہٕ سۄن ییٚلہِ بَنہِ، یعنی نِصاب چھُ اَمیُک 7.5 تولہٕ سۄن، تِم گٔے 87 گرام۔ کۭتیٛاہ؟ تِم گٔے 87 گرام۔ یِتھَے پٲٹھۍ 52.5 تولہٕ چٲنۍ، تِم گٔے 612 گرام۔ ییٚلہِ ییٚمہِ ساتہٕ یوٗتاہ نِصاب واتہِ چاندِ ہُنٛد، تہٕ أمِس پٮ۪ٹھ چھِ اَمہِ ساتہٕ اَتھ زکوٰۃ دِنۍ بَنان فرض۔ اور ییٚمہِ ساتہٕ وۄنۍ مالِ تجارت، اَتھ منٛز کوٗتاہ چھُ وٕچھُن، کوٗتاہ گژھِ آسُن جمع، سورُے خرچہٕ وٲلِتھ کوٗتاہ؟ چاندِ ہُنٛد مقدار، چاندِ ہُنٛد نِصاب، لگ بگ 41 یا 42,000، یوٗتاہ وقتٕچ ریٹ، یوٗتاہ وقتُک قۭمتھ آسہِ چاندِ۔ ٹھیٖک چھا؟ چاندِ ہٕنٛدٮ۪ن 52.5 تولن ہٕنٛدِس قۭمتس برابر۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ وۄنۍ مالک، یُس اَسہِ زرعی پیداوار چھُ، اَتھ چھُ اَسہِ عُشُر بَرُن یا چھُ بَرُن نٮ۪صف عُشُر۔ عُشُر چھُ بَرُن تَتھ زٔمیٖنَس، تَمہِ زٔمیٖن کِس فصلَس، یُس تۄہہِ جوابٕے چھُنہٕ کُس، یُس خۄشکُک آسہِ، نٮ۪صف عُشُر کَتھ بَرُن؟ بہٕ وٕچھٕ نا، اگر تۄہہِ، کیٛازِ مےٚ چھُنا جواب تہِ دیُن، نہ سا ژےٚ ووٚنتھا کِنہٕ کِہیٖنۍ، ٹھیٖک چھا؟ بہٕ تہِ چھُس دَپان، مےٚ اوٚتام ووٚن نا مےٚ، یُس فصل آسہِ صرف آسہِ بوٚنمُت صرف بِزنِس خٲطرٕ، بِزنِس خٲطرٕ یُس آسہِ آمُت، تَتھ چھُ تِتھَے پٲٹھۍ بَرُن، یِتھ پٲٹھۍ بِزنِس منٛز بَران 2.5%۔ ٹھیٖک چھا؟ سۄن کوٚتَس تام یہِ رقم؟ ہاں؟ تِم کیٛاہ چھِنہٕ گرٛامَن منٛز؟ تَتھ تہِ گرٛام چھُ۔ تَتھ تہِ چھُ گرٛام۔ گرٛام چھُ ہر کُنہِ۔ گرٛام چھُ ہر کُنہِ۔ وۄنۍ چھُ تَتھ چھُ باسان اَسہِ، تَتھ چھُنہٕ لیس گژھان، اگر کٕنُن آسہِ، لیس چھُنہٕ گژھان۔ یا گرٛام چھُ ہر کُنہِ، شاید 10 گرٛام آسہِ، کِنہٕ 8 گرٛام۔ 8 گرٛام، ہاں؟ تَتھ چھُ گرٛام چھُ ہر کُنہِ۔ ییٚمہِ ساتہٕ گرٛام سۄنٕکۍ ٲسۍ 87 گرٛام بَنان، تہٕ ییٚمِس نِش سۄن آسہِ، اور ییٚمِس نِش سۄن آسہِ، ییٚمِس نِش پونٛسہٕ آسہِ، تٔمِس چھُ بَرُن کَمہِ مقدار حِساب؟ چاندِ ہُنٛد مقدار حِساب۔ یعنی چاندِ ہُنٛد مقدار ییٚلہِ 52.5 تولہٕ چٲنۍ تٔمِس نِش بَنان، یا تَمیُک قۭمَتھ۔ یعنی تِم گٔے 41,000 رۄپیہِ۔ ییٚمہِ ساتہٕ 41,000 رۄپیہِ جمع آسان، سورُے خرچہٕ تُلِتھ، أمِس پٮ۪ٹھ چھُ زکوٰۃ بَنان فرض۔ گٔیا مسلہٕ کلیئر؟ اور بیٚیہِ تہِ آسہِ کُنہِ ساتہٕ کانٛہہ سوال، سُہ ہیٚکِو اَمہِ پَتہٕ تہِ کٔرِتھ۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ یا اللہ، از کر سانٮ۪ن گۄناہن معاف۔ یا اللہ، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از کر سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، یہِ کینٛژھا ووٚن، یا اللہ، تہِ کر قبوٗل۔ یا اللہ، یہِ کینٛژھا ووٚن، یا اللہ، تہِ کر قبوٗل۔ یا اللہ، یہِ کینٛژھا موٚنگ تہِ کر قبوٗل۔ یا اللہ، یہِ کینٛژھا منٛگنے روٗد۔ یا اللہ، یہِ کینٛژھا رُت منٛگنے روٗد تہِ تہِ کر عطا۔ یا اللہ، یہِ کینٛژھا رُت منٛگنے روٗد تہِ تہِ کر عطا۔ یا اللہ، از چھِ منٛگان، از کر سٲنۍ سختی سہل تہٕ آسان۔ یا اللہ، از کر سٲنۍ پریشٲنی دوٗر۔ از از کر سٲنۍ غم تہٕ ہم دوٗر۔ یا اللہ، از کر سٲنۍ سختی سہل تہٕ آسان۔ یا اللہ، یِم بٮ۪مار تِمن شفا، حٲضِر بٮ۪مارن شفا۔ یا اللہ، اکھ دوست، أمِس چھُنہٕ اولاد کِہیٖنۍ۔ یا اللہ، أمِس سوز تہٕ نیک اولاد۔ یا اللہ، بے اولادن سوز حظ نیک اولاد۔ یا اللہ، بے اولادن سوز حظ نیک اولاد۔ یا اللہ، بے اولادن سوز حظ نیک اولاد۔ یا اللہ، یِمن چھُ اولاد سوٗزِتھ، تِمن ہاو پنٕنٮ۪ن اولادن ہُنٛد بہار۔ اَسہِ ہاو پنٕنٮ۪ن اولادن ہُنٛد رُت بہار۔ یا اللہ، سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ، سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ، یِم بٮ۪مار تِمن شفا، حٲضِر بٮ۪مارن شفا، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن شفا۔ یا اللہ، یِم یتھ وبٲیی مرضس منٛز مُبتلا گٔمٕتۍ، یا اللہ، تِم کرُکھ آزاد۔ یا اللہ، تِمن بخش شفا، کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔